الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ ٲسۍ یِہوٚے پَران اَوُل سَوُل، ژوٗرمہِ جمٲژ ہُنٛد گوٚبریو۔ جماعت ژوٗرِم، کِتاب چھِ کٲشُر، اَوُل سَوُل۔ پَرے نا اَسہِ یِہوٚے، اَتھ اوٚڑ پَرنہٕ أسۍ۔ یہِ کَرو أسۍ کَمپٕلیٖٹ یہِ لیسَن۔ اَسہِ پَریو اوٚتام کہِ ییٚلہِ مایا روٗہی أمِس یہِ ماسٹر جی یَس وَنیٚس، مُتوازن غذا سۭتۍ چھا اِنسان ٹھیٖک روزان؟ ماسٹر جی ووٚتھُس، تہِ چھِ پوٚز، تہِ چھِ پوٚز۔ غذا گژھِ مُتوازن آسُن، یعنی غذا گژھِ آسُن مُتوازن، یعنی اَصٕل مقدارَس منٛز صاف شفاف، صاف آسُن۔ بانہٕ گژھن صاف آسٕنۍ، کھٮ۪نہٕ وول گژھِ اَتھٕ تہٕ دَنٛد ہمیشہِ صاف تھاوُن۔ یعنی دَنٛد، اَتھٕ، یعنی نَم گژھن تُلٕنۍ، کہِ نَمَن تَل چھِ مَل، اگر کھیٚیہِ اِنسان بٮ۪مار پیٚیہِ، جراثیم چھِ نَمَن تَل مَل آسان چھِ، دَنٛد آسان گنٛدٕ، تہٕ اَتھ منٛز چھِ جراثیم، دَنٛد چھِ گژھان خراب، یہِ بیٚیہِ چھِ توٚت بَتہٕ کھٮ۪وان، یا تَتہِ بَتہٕ سۭتۍ چھِ یِم جراثیم وۄتھان، اَتھ بَتَس سۭتۍ گژھان ییٚلہِ میادَس منٛز، اِنسان پٮ۪وان چھُ بٮ۪مار۔ اما پوٚز، اَوُل سَوُل گوٚو نہٕ مُتوازن غذا۔ یُس اَوُل سَوُل گوٚو، سُہ گوٚو نہٕ مُتوازن غذا۔ کھٮ۪تھ کھے کَرُن، یا یہِ 10 چیٖز کھیٚنۍ، چادٕ پَتہٕ کھیوٚن، سُہ گوٚو نہٕ مُتوازن غذا کینٛہہ۔ اَوُل سَوُل چھَنہٕ صاف آسان۔ مٲلَن تہٕ وۄرثَن منٛز چھِ اکثر کھٮ۪نہٕ چیٖز ناصاف آسان۔ تَتہِ چھِ آسان یِتھَے پٲٹھۍ، یِتھَے پٲٹھۍ وُڑنہِ والٮ۪ن پٮ۪ٹھ کَمرٕ آسہِ، تَتھ کانٛہہ چیٖزٕے ترٛوومُت، پَردَن ترٛوومُت یہِ کِہیٖنۍ، یِتھَے پٲٹھۍ گٔنٛڈِتھ آسان تِمَن پٮ۪ٹھ، چاہے کانٛہہ ہَنٛد وَنٛد کھٮ۪وان چھُ، خربوز نِکرٲیِتھ آسان، تَتھ چھِ آسان چھِ گردِ غُبار کھوٚتمُت، تَتھ چھِ جراثیم آسان، سُہ چھِ آسان صحت خٲطرٕ مُضِر۔ یِتھی واریاہ چیٖز کھٮ۪نہٕ ما گوٚو مُتوازن غذا؟ یِتھ کھیوٚن، یعنی یہِ آسہِ اوپُن چیٖز آسہِ، یَلہٕ چیٖز آسہِ، مٲلہٕ دار آسہِ، چھِنہٕ۔